ییٚتٮ۪ن یَتھ جایہِ امام زین العابدین بسان اوس نا مدیٖنس منٛز، یَتھ جایہِ بسان اوس، تَتھ جایہِ اوس اکھ ناصبی تہِ روزان۔ تٔتھۍ کوچَس منٛز اکھ ناصبی۔ چھو پَے کٔمِس چھِ وَنان؟ کٔمِس وَنان ناصبی؟ ناصبی کُس گوٚو؟ ییٚمِس ضد آسہِ اہلِ بیت اطہارن ہُنٛد، سُہ گوٚو ناصبی۔ ییٚمِس ضد آسہِ۔ اَتہِ اوس ناصبی روزان۔ ییٚلہِ تہِ کانٛہہ مُریٖد یا کانٛہہ شیعہ ژوٗرمِس امام سُنٛد یی ہے ژوٗرمِس امامس سمکھنہِ، یہِ ناصبی اوس دٲر مٕژراوان، دپان اوسُکھ، "ہے، کوٚت درٛاو؟" بہٕ چھُس دپان، "أسۍ درٛاے پننِس امامس نِش۔" یہِ بوٗزیو وارٕ یہِ واقعہ، یہِ بوٗزیو وارٕ۔ ییٚلہِ تہِ لُکھ یِہن نہ، پنٕنۍ شیعہ مومن یِہن نہ ژوٗرمِس امامس سمکھنہِ، یہِ ناصبی اوس تٔتی کوچس منٛزٕے بسان۔ یہِ اوس مٕژراوان دٲر، دپان اوس، "کوٚت درٛاو؟" دپان ٲسِس، "أسۍ درٛاے پننِس امامس سمکھنہِ۔" اچھا، تُہُنٛد امام چھُ یُتھ، تُہُنٛد امام چھُ یُتھ۔ پران اوس فاش امامس، ناسزا اوسُس پران، ناسزا۔ یِم شیعہ ٲسۍ نہٕ بہران ژوٗرمِس امامس وننس، کیازِ دپان، ہتا ژوٗرمِس امامس چھُ آلریڈی دۄکھ کربلہُک ییٚتٮ۪ن۔ أمِس چھُ أچھن تل پنُن باب، پنٕنۍ بٲے آمٕتۍ کربلاہس منٛز مارنہٕ۔ وۄنۍ کیٛاہ ونوس أسۍ؟ یِم ٲسۍ منساوان۔ اکہِ دۄہ اوس اکھ اَڑدۄدا، أمِس تہِ ییٚلہِ ناصبین دٲر مٕژرٲو، ووٚننس، "چون امام چھُ یُتھ، چون امام چھُ یُتھ۔" اَڑدۄد چھُنہ پَے، یعنی ییٚمِس دیوانہ وار محبت آسہِ۔ أسۍ چھِ تٔمِس پننہِ ٹرمنالجی منٛز عامیانہ لفظ منٛز وَنان اَڑدۄد۔ یعنی چھا صحیح کتھ؟ ییٚمِس پننِس کٲنٛسہِ تہِ سۭتۍ دیوانہ وار محبت آسہِ۔ یہِ اوس سُہ شیعہ، أمِس اوس دیوانہ وار محبت امام زین العابدین علیہ السلامس سۭتۍ۔ یہِ اوس نہٕ کِہیٖنۍ وَنان پتھ برونٛہہ۔ پننِس امامس سۭتۍ اوسُس دیوانہ وار محبت۔ ییٚلہِ أمۍ ناصبین دٲر مٕژرٲو، دوٚپنس، "ہے، کوٚت درٛاکھ؟" دوٚپنس، "بہٕ درٛاس پننِس امامس نِش۔" دوٚپنس، "چون امام چھُ یُتھ، چون امام چھُ یُتھ۔" ہُمِس بِچارس کھٔژ صحیح شرارت، یہِ کیازِ آو میٲنِس امامس خلاف؟ تٔمۍ کیٛاہ کوٚر أمِس؟ تٔمۍ کیٛاہ کھیوٚو أمِس؟ وٕچھِو وۄنۍ امامن ہٕنٛز سیٖرت، وٕچھِو أسۍ ما امامن ہی۔ اَسہِ ما اکھ تہِ کردار رلان پننٮ۪ن امامن سۭتۍ؟ یہِ شیعہ آو، یہِ مومن آو، ووت بخدمتِ حضرت امام زین العابدین۔ اکھ صلوات سوزوس۔ مولا، تنہٕ پٮ۪ٹھ ووٚنمے نہٕ زانٛہہ، آز ونے۔ امام زین العابدین، کیٛاہ دٔلیٖل؟ ژےٚ کیٛازِ چھُے غصہٕ؟ دوٚپُن، مولا، مےٚ گوٚو نہٕ برداشت کینٛہہ۔ أسۍ ییٚلہِ تہِ اَپٲرۍ یِوان چھِ أمِس کوچہِ کِنۍ، تیٚلہِ تیٚلہِ چھُے چون ہمسایہِ ژےٚ خلاف آسان واریاہ واریاہ وَنان۔ امام ووٚنُس، اچھا، کیٛاہ کیٛاہ ووٚنُن؟ أمۍ حظ ووٚن، دوٚپُن، یِتھ پٲٹھۍ چھُ چون امام، یہِ چھُ چون امام، یہِ چھُ چون۔ ووٚننَس واریاہ، یہِ نہٕ اوس تٔمۍ ووٚنمُت تہِ ووٚننَس۔ امام ووٚنُس، اچھا، گوٚو یہِ ووٚنُن۔ اَتہِ چھُ امام زین العابدین علیہ السلامس نِش بیٚیہِ 5، 8، 10 نفر بِہِتھ، امام سٕنٛدۍ خاص صحابی، امام سٕنٛدۍ خاص صحابی۔ یِمن تہِ کھٔژ شرارت، دوٚپُکھ، ہے، یہِ گٔے زیادتی۔ اچھا، امام دوٚپ، پٔکِو، ؤتھِو، أسۍ گژھو أمِس گرٕ۔ یُس ہُہ نفر اوس نا، ییٚمۍ یِم کتھ ؤنۍ، سُہ گوٚو خۄش، دوٚپُن، آز ترٛاوَن نہٕ ہُمِس وۄنۍ، آز ترو تٔمِس فِکرِ، آز آو اَسہِ کمچس دَن اَتھِ۔ دوٚپُس، مولا، ؤتھِو، تُلِو یِم دَہوَے نفر سۭتۍ۔ یہِ بوٗزِو وارٕ تُہۍ یہِ واقعہ۔ ییٚلہِ ژےٚ تہٕ مےٚ خلاف کانٛہہ وَنان چھُ، أسۍ چھِ انتقام تٔمِس ہٮ۪وان۔ چھا؟ اگر نہٕ وٕنکیٚنَس بہٕ انتقام ہٮ۪مَس، دَپان چھُس، نہ، توتہِ 2 وٕہٕرۍ، 3 وٕہٕرۍ تارَے فِکرِ کَس کٔژ چھِ۔ رٕکھِ پٮ۪ٹھ کَرَتھ بنٛد، رٕکھِ پٮ۪ٹھ۔ چھا صحیح کَتھ؟ وٕچھِو، أسۍ ما اِمامَس ہی؟ وٕچھِو، اَسہِ ما کِردار رَلان اِمامَس سۭتۍ؟ امام زین العابدینن تُلۍ یِم دَہوَے نفر، دوٚپُس، ہے، أمۍ ہا چھُ ووٚن مےٚ خلاف یوٗتاہ یوٗتاہ۔ تَلہٕ سا ؤتھِو تھوٚد، أسۍ گژھوس گرَے۔ ؤتھۍ امام برونٛہہ برونٛہہ، صحابی پتہٕ پتہٕ، ہُہ نفر درٛاو سۭتھی، ییٚمۍ نا یہِ سورُے ماجرٕ بیان کوٚر امام زین العابدین علیہ السلام۔ سُہ تہِ درٛاو سۭتۍ، کوٚرُکھ أمِس دروازٕ، چھوٗٹُکھ أمِس ناصبیَس۔ سُہ بِچار گوٚو پھرٛٹۍ۔ ییٚلہِ تٔمۍ بِچارَن دوٚپ، او، امام ہا چھُ پانے آمُت، آز دَگن مےٚ۔ أمۍ ترٛوو دروازٕ یَلہٕ، أمِس کٔرٕن تھر تھر۔ ییٚلہِ وٕچھُن حضرت امام زین العابدین علیہ السلام اِستاد، دوٚپُس، مولا، ژٕ آکھ میون گرٕ، ژٕ اَن سا۔ تَلہٕ ژٕ وَل یوٗرۍ۔ یہِ اوسُم وَنان، ژےٚ ووٚنُتھ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ دوٚپُتھ، امام زین العابدین چھُ یُتھ، زین العابدین چھُ یُتھ، مےٚ منٛز چھِ یہِ خصلت، بہٕ چھُس نعوذ باللہ اَپُز وَنان۔ اگر یہِ پوٚز چھُ یہِ ژےٚ ووٚنُتھ، کُس چھُس فرماوان؟ امام زین، وارٕ بوٗزِ۔ اگر یہِ پوٚز چھُ، یہِ کینٛژھا ژےٚ ووٚنمُت اوسُے نا مےٚ مُتعلِق، اگر یہِ پوٚز چھُ، خۄدا بخشِن تِم گۄناہ۔ اگر یہِ اَپُز چھُ، مےٚ منٛز آسن نہٕ یِم خصلت کِہیٖنۍ، خۄدا بخشِنَے ژےٚ۔ ژےٚ ووٚنُتھ اَپُز۔ اگر یہِ ژےٚ پوٚز ووٚنُتھ، خۄدا بخشِن مےٚ۔ اگر یہِ اَپُز درٛاو، خۄدا بخشِنَے ژےٚ۔ والسلام علیکم ورحمۃ اللہ، ووٚتھ درٛاو۔ یُس وۄنۍ ناصبی اوس، دوٚپُن، ہتا یارٕ، اکھ ووٚنُے مےٚ یوٗت امامس خلاف، بیٚیہِ ٲسۍ امامس 10-15 نفر وٕنکیٚس سۭتۍ تہِ، اگر یژھِ ہے، یہِ مےٚ زدٕ کوپ کرِ ہے ییٚتی، یہِ مےٚ نرِ زنٛگہٕ پھٕٹرایہِ ہے ییٚتی، مگر أمۍ نا کوٚر نہٕ مےٚ۔ یہِ ناصبی درٛاو نٮ۪بر، یہِ پیوٚو کھۄرن پٮ۪ٹھ حضرت امام زین العابدین، مولا معٲفی دِم، مےٚ ٲس نہٕ پَے ژےٚ چھِ یِتھۍ کردار۔ ژٕ ہٮ۪کہٕ مےٚ وٕنکیٚس لٲیِتھ تہِ، مےٚ اوس نہٕ ییٚتہِ کانٛہہ بچاوَن وولا، ژےٚ ٲسی ییٖتۍ سۭتۍ۔ اِمامَن دوٚپُس، نہ، سانہِ اَتھٕ چھِی نہٕ یِوان یہِ۔ أسۍ گٔے اہلِ بیتِ نبی، أسۍ گٔے اہلِ بیتِ نبی۔ اَکھ صلوات۔